توفیق۔ آمین۔ عادلہ۔ آمین۔ پروردگارا سٲنِس کارٕبارس۔ آمین۔ پروردگارا سٲنِس زِراعتس۔ آمین۔ پروردگارا واریاہ چھِ تِم بیکار بجہِ بجہِ ڈگری کٔرِتھ۔ پروردگارا از دِنی مولوی شریف کہِ پاسہٕ۔ آمین۔ از سوز تہٕ تِمن رُت۔ آمین۔ تِمن رُت۔ آمین۔ پروردگارا بیکار یِم چھِ۔ آمین۔ پروردگارا مت تھاو تن بیکار۔ آمین۔ پروردگارا مُسلمانن یہِ۔ آمین۔ پروردگارا اَسہِ کر فضل۔ آمین۔ پروردگارا سٲنِس اہل عیال کر منٛز طالب علم طالبات۔ پروردگارا تِم تھاو پننِس۔ آمین۔ تِم کرو کامیاب۔ آمین۔ پروردگارا واریاہ چھِ کارٕبارس سلسلس منٛز گٔمٕتۍ نٮ۪بر۔ پروردگارا تِمن تِہنٛدِس کارٕبارس کر برکت۔ آمین۔ پروردگارا تِمن کر حفاظت۔ آمین۔ پروردگارا قرض دارن کر۔ آمین۔ پروردگارا قرض سٕنٛدِ لفظ نِش۔ آمین۔ پروردگارا یِم زن بیکار چھِ وٕنکیٚنس، یِم چھِ، کورِ مٲلۍ چھِ، گوٚبرٕ مٲلۍ چھِ، ژھانٛڈان چھِ، پروردگارا تِمن سوز رُت جوڑ۔ آمین۔ پروردگارا اَسہِ کر پنُن۔ آمین۔ اَسہِ کر پنُن۔ آمین۔ صلی اللہ علیک یا